السلام علیکم۔ بہٕ چھُس رشیٖد حافظ تۄہہِ برونٛٹھ کَنہِ وٕنکیٚن یِوان اَمہِ کَتھِ خٲطرٕ کہِ أسۍ ٲسۍ کشمیٖر گلوکار سوسایٹی منٛز واریاہ ممبران، اَسہِ کوٚر پننہِ طرفہٕ ساروٕے استعفیٰ پیش، یَتھ منٛز سرفہرست چھِ گُلزار احمد میٖر، محمد اللہ شاخ ساز، محمد یوسف ژٲرۍ صٲب، عبدالغفار ڈار کانہِ ہامی، فیاض احمد شلوتی، محمد اسلم سودنٲری، یہِ حظ یہِ بیٚیہِ تہِ چھِ واریاہ واریاہ، بیٚیہِ چھِ تِم نٔوۍ نٔوۍ دیٖریٖن بچہِ اَسہِ پنٕنۍ آمٕتۍ، تِم تہِ چھِ وٕنکیٚنَس شانہٕ بہ شانہٕ اَسہِ سۭتۍ۔ زُبیر احمد ڈار چھُ، سجاد احمد مقبول چھُ، بلال احمد بابا چھُ، پرویز احمد ڈار چھُ، یہِ حظ یہِ بلال احمد دوبی چھُ، واریاہ واریاہ أڑۍ درٛاے تہِ خۄدایَس حوالہٕ۔ تہٕ لہذا کٔرِتھ وۄنۍ یُس أسۍ نٔو تشکیٖل کمیٹی دِمو، تَمیُک اِنتظار روٗزِ نہٕ، سُہ کَرو دۄن ترٛٮ۪ن دۄہَن تام أسۍ تَمیُک اعلان۔ شُکریہ۔ السلام علیکم۔